زِندَسٕے خبر مےٚ چھَم نا، گٔمٕژ زِندَسٕے خبر مےٚ چھَم نا، صبر مےٚ ما چھُم خبر ژےٚ چھے نا، صبر مےٚ ما چھُم خبر ژےٚ چھے نا۔ غمو تہٕ دادیو ذلیل بہٕ ترٛووُس، غمو تہٕ دادیو ذلیل بہٕ ترٛووُس، زِندَے اژامُت چھُسَے مزارس، زِندَے اژامُت چھُسَے مزارس۔ برائے مہربٲنی تُہۍ بِہِو پتھر انشاءاللہ۔ أسۍ کرو دعا انشاءاللہ المستعان۔ پروردگار کرِ تُہنٛدِس نارس گُلزار، رب کرِ تُہنٛدِس نارس گُلزار۔ بہٕ کرٕ انشاءاللہ، تُہۍ بِہِو سٲری پتھر انشاءاللہ المستعان۔ چونکہ واریاہو تھٲو ذمہٕ دٲری دعا ہٕنٛز۔ اَڑٮ۪ن چھُ مول بٮ۪مار، اَڑٮ۪ن چھُ موج بٮ۪مار، اَڑٮ۪ن چھُ خۄدایَن کورِ سوزمٕژ، دوٚپُکھ نیٚچی سُنٛد اوس بہار ہاوُن۔ مےٚ چھِ سال پنٕنۍ، تٔمِس چھِ کورِ زٕ ترٛےٚ۔ آز چھَس اُمید کہِ اولاد سوزٮ۪س پروردگار، بچہِ سوزٮ۪س رُت نیک صالح انشاءاللہ۔ تٔمۍ تہِ تھٲو ذمہٕ دٲری، ییٚمۍ میٲنۍ بٲے تھٲو ذمہٕ دٲری، کورِ مول چھُ، اللہ تعالیٰ ہٲوِنَس گوٚبُر بہار تہِ انشاءاللہ۔ اَڑٮ۪ن چھُنہٕ کِہیٖنۍ، پروردگار عالمین کٔرِن تِمن تہِ۔ ماستُر بوے چھُ بند جیلس اندر، پروردگار کٔرِن تٔمِس جلد جلد رِہا۔ اللہ تعالیٰ کٔرِن تِمن جلد جلد رِہٲیی عطا۔ پروردگار کٔرِن تِمن جلد جلد رِہٲیی عطا۔ بہٕ کرٕ دعا انشاءاللہ، اللہ تعالیٰ کٔرِن سارنٕے بٮ۪مارن شفا۔ ییٚتہِ چھِ شُنٛگلہِ پورِ پٮ۪ٹھ مےٚ واریاہ عزیٖز گٔمٕتۍ نظرِ، اللہ تعالیٰ کٔرِن تِمن تہِ۔ صفا پورِ پٮ۪ٹھ آمٕتۍ میٲنۍ عزیٖز زُبیر صٲب یپٲرۍ، اللہ تعالیٰ تھٲینکھ سلامت انشاءاللہ۔ یپٲرۍ میٲنۍ یار دوست عمر صٲب چھُ، باقٕے چھِ یِم چھِ یپٲرۍ۔ عرفان صٲب 5000 رۄپیہِ کران اکاونٹس مرکزی ادارے صوت الاولیاء، اللہ تعالیٰ کٔرِنس نارس گُلزار، وِزِ وِزِ اتھ ادارس مدد کران، وِزِ وِزِ کران مدد اتھ ادارس۔ اللہ تعالیٰ کٔرِن تُہُنٛد خانہٕ آباد، پروردگار کٔرِن تُہُنٛد گرٕ آباد۔ کۄپوارِ پٮ۪ٹھ چھُ میون عزیٖز آمُت، بٲیِس چھُس نہٕ اولادٕے، خۄدا کٔرِن تٔمِس اولادِ صالح عطا، رب کٔرِن تٔمِس اولادِ نرینہ عطا، پروردگار سوٗزِن یِمن جوانن رُت روزگار۔ اللہ تعالیٰ کٔرِن، موج چھِ بٮ۪مار ییٚمِس، میانہِ رۄبا تٔمِس کرُس شفا، رۄبا شفایہِ کامل کرُس عطا۔ کُٹبل پٮ۪ٹھ آو میون عزیٖز جیلانی صٲب، پروردگار عالمیٖنا یِمن گُزریو حال حالٕے جوان مومن، کیٛاہ اوس تٔمِس ناو؟ مومن بشیر اوس تٔمِس ناو، لۄکُٹ جوان بِچور۔ اللہ تعالیٰ کٔرِن تٔمِس کروٹ کروٹ جنت عطا، پروردگار کٔرِن تٔمِس لرِ لرِ جنت عطا، رب کٔرِن تُہنٛدٮ۪ن لواحقیٖنن صبرِ جمیٖل عطا، پروردگار کٔرِن یتھ جماعتس تہِ نارس گُلزار۔ کیٛازِ واریاہ چھِ مےٚ ییٚتہِ نظرِ گژھان، واریاہ، بہٕ کۭتیاہن ہُنٛد ناو ہٮ۪مہٕ خۄدایس پتھ۔ اَڑیو چھُ مےٚ دوٚپمُت، ودان ودان چھِ اَڑیو کوٚرمُت زارٕ پار، دوٚپُکھ، از حظ مٔنٛگۍ زِ پروردگارس سانہِ بدلہٕ۔ اَڑیو دوٚپ، صرف حظ کٔرۍ زِ راتس دُہُے یوت، کیٛازِ اَسہِ حظ چھُ وازٕ بوٗزمُت، مگر دُعا حظ کٔرۍ زِ۔ دٮ۪و اللہ تعالیٰ از سٲنِس نارس کرِ گُلزار۔ کیٛازِ دُعا چھُ بدلاوان تقدیٖر، دُعا چھُ بدلاوان۔ لا يرد القضاء إلا بالدعاء۔ تاجدارن فرمو، تقدیٖر چھِنہٕ بدلان، تقدیٖر چھِنہٕ بدلان، لیکن ییٚلہِ دُعا یِن کرنہٕ، ییٚلہِ نیک تہٕ صالح انسان دُعا کران، بہٕ چھُس نہٕ نیک کینٛہہ، لیکن ییٚتہِ آسہِ کانٛہہ نتہٕ کانٛہہ نیک۔ بہٕ چھُس نہٕ صالح کینٛہہ، لیکن ییٚتہِ آسہِ کانٛہہ صالح، کانٛہہ آسہِ مُتقی پرہیزگار، یُس غٲرِ رمضانس منٛز تہِ نمازِ تہجد خٲطرٕ آسہِ وۄتھان تھوٚد، زارٕ پار آسہِ کران پروردگارس، سُہ تہِ آسہِ وٕنکٮ۪ن آمیٖن یتھ مجلس منٛز کران۔ پروردگار عالمیٖنا، منگان چھِ تٔمۍ سُنٛدُے آمیٖن کرُن اوٚنمَے وسیٖلہٕ۔ از بخش تہٕ یِمن بٮ۪مارن شفا۔ از کر تہٕ یِمن بٮ۪مارن شفا۔ میٲنۍ اکھ بیٚنہِ چھِ، زاہدہ چھُس ناو۔ خدایا، تنگ چھِ آمٕژ وۄنۍ۔ اے کریٖما، تٔمِس کر شفایہِ کاملہ عطا۔ مولا، تٔمِس کر شفایہِ عاجلہ عطا۔ میانہِ رۄبا، أڑۍ چھِ بے اولاد، تِمن سوز رٕتۍ اولاد۔ رۄبا، اننت ناگ پٮ۪ٹھ چھُے میون عزیٖز۔ میانہِ خدایا، رنڈو صٲب چھُس ناو۔ اے کریٖما، بے اولاد چھُ، اُمید چھس، از کر یہِ گۄناہ گار دُعا۔ اے مولا، تٔمِس کر اولادِ صالح۔ علاقس منٛز چھِ یِم میٲنۍ عزیز کورِ مٲلۍ چھِ، میانہِ رۄبا، یِمن کر سورِ سامان عطا۔ یپٲرۍ ترٛوو میانہِ خدایا یِمو جِلانی صٲبن یتھ اکاونٹس 1000 رۄپیہِ ترٛاوان۔ شاہد صٲب، پروردگارا، منگان چھِ یِہنٛدِ خانہٕ کر آباد۔ رۄبا، أہنٛزِ ماجہِ کر شفایہِ کاملہ عطا۔ میانہِ خدایا، مومن بشیر صٲبس کر مغفرت۔ 5000 رۄپیہِ ترٛاوان میون عزیز اکاونٹس، اللہ تعالیٰ کٔرنس تٔمِس مومن بشیر صٲبس لرِ لرِ جنت عطا۔ میانہِ خدایا، تٔمِس کر کروٹ کروٹ جنت عطا۔ سانٮ۪ن امواتن کر مغفرت۔ یِمو یتھ جماعتس منٛز 100 رۄپیہِ، 50 رۄپیہِ، 20 رۄپیہِ، 500، 1000، 2000 سوٗزی، اَڑٮ۪ن چھِ اموات، میون مول موج گُزریومُت، رۄبا تِمن کر مغفرت، رۄبا تِمن کر لرِ لرِ جنت عطا۔ رۄبا أڑۍ چھِ بے اولاد، یِمن سوز اولاد۔ رۄبا أڑۍ چھِ بے روزگار، یِمن سوز رٕتۍ روزگار۔ رۄبا از چھِ منگان سانٮ۪ن گۄنہن کر مغفرت۔ رۄبا یونس صٲبن بابہٕ صٲبن تھاو ذمہٕ دٲری۔ دوٚپُن مولانا از کٔرۍ زِ دعا، أسۍ حض چھِ غمن منٛز ہٮ۪نہٕ آمٕتۍ، پریشٲنین منٛز ہٮ۪نہٕ آمٕتۍ۔ اَسہِ حض چھِ میانہِ خدایہِ غم تہٕ پریشٲنی۔ رۄبا منگان چھِ تٔمۍ سٕنٛز غم پریشٲنی کر دوٗر، تٔمۍ سٕنٛزن غمن دادٮ۪ن کر رۄخصت۔ رۄبا تٔمۍ سٕنٛدۍ برادرن فردوس صٲبن تھٲو ذمہٕ دٲری۔ میانہِ رۄبا منگان چھِ تٔمِس تہِ کاس غم تہٕ پریشٲنی۔ رۄبا تُہنٛدۍ نیک حاجت تہِ کر روا۔ بے اولاد چھِ قیصر صٲب کنیامہٕ پٮ۪ٹھ ششتر بے اولاد، رۄبا تٔمِس کر اولاد صالح۔ یِمن ژےٚ کورِ سوزتھ میانہِ رۄبا، تِمن ہاو گوٚبرٕ بہار۔ طمع چھُکھ میانہِ رۄبا، از کرکھ تِمن عرضین دستخط۔ رۄبا از ہاو تہٕ تِمن گوٚبرٕ بہار۔ خدایا از ہاو تہٕ تِمن گوٚبرٕ بہار۔ میانہِ رۄبا کٔنۍ پورِ پٮ۪ٹھ میانہِ خدایا منگان چھِ یِمن کر سورِ سامان۔ موج چھِ ییٚمِس گُزریمٕژ۔ اے رۄبا، تُہنٛز قبر کر پُر نوٗر۔ رۄبا، تٔمِس کر لرِ لرِ جنت عطا۔ یونس صٲب، علی محمد کمار صٲب، غلام حسن بٹ صٲب، ثناء اللہ کمار صٲب، یِم چھِ بٮ۪مار، میانہِ رۄبا منگان چھِ، یِمن کر شفایہِ کاملہ عطا۔ مولا، یِمن کر شفایہِ کاملہ عطا۔ اے مولائے کائنات، بیٚیہِ یِمو جوانو یہِ نیٚبرٕ کنہِ سحری ہُنٛد انتظام کوٚر، بس گِنے چُنے زٕ ژور نفر چھِ یِم، یِمو اتھ منٛز یِمو مدد کوٚر، محنت کٔر، مشقت کٔر۔ از ووت تِمن خدا کی قسم اوترٕ پٮ۪ٹھ ییٚتھۍ محنتس سۭتۍ۔ دوٚپُکھ، بس اسہِ نہ حض چھُنہٕ کِہیٖنۍ تہِ ضوٚرتھ مولوی صٲب، صرف دعا، صرف دعا۔ امہِ دُہٕکۍ چھِ سٲری طلبگار۔ میانہِ رۄبا، یِمو یتھ محفلہِ لول بوٚرُے، خدایا منگان چھِ، کریم خدایا منگان چھِ، تِمن سارنٕے کر نارس گُلزار۔ یِمو جوانو یتھ محفلہِ لول بوٚرُے، یتھ سحری لول بوٚرُے، خدایا منگان چھِ، یِمن جوانن کر کاروبارن برکت، زراعتس برکت، خوشحالی کرُکھ عطا، امنٕچ زندگی کرُکھ عطا، سکوٗنیتٕچ زندگی کرُکھ عطا۔ خدایا، یتھ جماعتس منٛز یس یہِ حاجت تس تہِ روا، یس یہِ مطالب تس تہِ روا۔ خدایا، سٲنِس نارس کر گُلزار، سانٮ۪ن عٲبن کر پردٕ پوشی۔ مولا، سانٮ۪ن عٲبن کر پردٕ پوشی۔ انتظامیہ محلہ، چند افراد نے انتظام کیا ہے، ان کے لیے دعائے خیر۔ نثار احمد، پروردگار، نثار احمد چھُ، یتھ منٛز علی محمد کمار چھُ، شبیر احمد چھُ، پروردگارا غلام قادر سوپور، میانہِ رۄبا یِمو چھُ یتھ منٛز پارٹسپیٹ کوٚرمُت۔ میانہِ خدایا منگان چھِ یِہنٛدٮ۪ن کارن کر برکت۔ اے رۄبا، یِہنٛدٮ۪ن کارن کر برکت۔ غلام محمد صٲب چھُ ییٚتہِ اعتکافس بیوٗٹھمُت، محنت کران، مشقت کران، یتھ مسجد خدمت کران، ڈُوان، کیٛاہ تام بانگ، باقی چیٖز، ہر رنگ۔ میانہِ خدایا، کرُس تٔمۍ سُنٛد گرٕ آباد، أمِس تہِ کر صحت کاملہ عطا۔ رۄبا، یہِ تہِ تھاوُن بصحت و سلامت۔ بیٚیہِ یِم یتھ مسجد پاکس چھِ، اے رۄبا، منگان چھِ، یِم چھِ یتھ مسجد سۭتۍ وابستہٕ، خدمت چھِ کران، عمر صٲب چھِ، میانہِ خدایا، یِمن سارنٕے کر نارس گُلزار۔ رۄبا، یِہنٛدۍ نیک حاجت کر روا، یِہنٛدۍ نیک مطالب کر روا۔ کریم خدایا، سانٮ۪ن گۄنہن کر مغفرت۔ رۄبا، منیب صٲبس چھُ پِتُر بوے گُزریومُت، پروردگار عالمینا اسلام آباد پٮ۪ٹھ آمٕتۍ یور۔ کریما منگان چھِ، تٔمِس کرُس مغفرت۔ رۄبا، تٔمِس کرُس لرِ لرِ جنت عطا۔ مےٚ دوٚپ گۄڈے، بہٕ کۭتہن ہٕنٛدۍ ناو ہٮ۪مہٕ؟ ییٚتہِ چھِ واریاہ مےٚ نظرِ گژھان، یِم دوٗر دراز علاقو پٮ۪ٹھ چھِ آمٕتۍ، مگر یِمن سارنٕے چھِ آش، یِمن سارنٕے چھِ آش۔ کمِچ؟ دُہٕچ۔ کروا انشاءاللہ؟ انشاءاللہ۔ کیٛازِ وٕنکیٚنُک وقت چھُ ساقہِ حسنُک وقت۔ یہِ منٛگہوس تہِ کرِ نا عطا؟ کرِ نا انشاءاللہ؟